آز اوس مےٚ أکِس جایہِ گژھُن، یہِ چھُ حیدرپورہ چوک، ییٚتٮ۪ن اوس یہِ چِٹ پَتھر، مےٚ دوٚپ بہٕ وٕچھِ یہِ چھُ کیٛاہ، تہٕ یہِ کیٛاہ سا چھُ آنسَر پیپرَس خٲطرٕ چھُکھ یہِ سانیو سٹوٗڈَنٹو تٲویٖز اَکھ لیوٚکھمُت، آنسَر پیپَر مہ گژھِ ٹھیٖک۔ وۄنۍ چھُ مےٚ تۄہہِ یہِ پرٛژھُن، کیٛاہ یہِ چھا کورِ ہُنٛد، ہیٚکیٛاہ یہِ ٲسِتھ، یہِ ہیٚکیٛاہ لٔڑکہٕ سُنٛد ٲسِتھ؟ پَنُن آنسَر دیٖزیو کامٮ۪نٛٹ سٮ۪کشَنَس۔